کۄس یہِ تھاٹ کٔمۍ دِژوٗ تۄہہِ؟ سن امام حُسینن مجلِس چھُ پتہٕ کیاہ گٔے؟ امام حُسینن مجلِس گٔے مٲدانس منٛز یُن. یِم پتھ روٗدۍ سُہ اوس عبداللہ ابن زُبیر، یِم پتھ روٗدۍ تِم ٲسۍ عبداللہ ابن حُرَیج جوفی. اِنسانَس چھُ دِل تنٛگ ییٚتہِ گژھان، تُہۍ وٕچھِو کانٛہہ، مےٚ چھُ باسان ییٚتہِ کہِ کھۄتہٕ چھُ بہتر گامَن منٛز پَرٕنۍ. تِمن چھُ توتہِ وٕنہِ، تِم چھِ وٕنہِ یَتھ دٲدۍ، خٲلی چھُو تۄہہِ اَکوے چیٖز، تۄہہِ چھُ مطلب بیٚیہِ بیٚیہِ معٲفی، مےٚ کٔرزیو معٲفی دیٖزیو، تۄہہِ چھُو اَکوے چیٖز، تُہۍ چھُو خُرافاتَن منٛز گٔمٕتۍ، یِیِو تہٕ لَگٲیِو دُژُپِلہٕ ژیٖنٛٹھ یَتھ دٲیرَس منٛز بِہِو سَجدٕ کَرنہِ، یہِ چھُو تۄہہِ بوٚڑ تھوٚمُت. یہِ کیٛاز چھُو کَران یہِ چھُنہٕ پَتہ کِہیٖنۍ، مٔتھِو اَتِچ خاک یہِ مٔتھِو بٕتھِس. ییٚلہِ نہٕ مجلِس ہُنٛد بیٚہنُک تہذیٖب آسہِ، جان گوٚو نہ یُن چھُنہ بہتر. کانٛہہ ہیٚکہِ نہٕ تۄہہِ منٛز مےٚ ؤنِتھ اَسہِ نہ چھَنہٕ پَتہ کِتھ کٔنۍ چھُ بِہُن، کیٛازِ تُہٕنٛزِ زِندگی منٛز چھَنہٕ اَمہِ علاوٕ کٲمہ گٔمٕژ کِہیٖنۍ. محرم اوس اوترٕ، ؤری کِس ؤریَس چھُو تُہۍ آسان یی کَران، کٲنٛسہِ وَہر وٲر آسہِ، کٲنٛسہِ مکانَس منٛز اَژُن آسہِ، کٲنٛسہِ پَچھوار آسہِ، ییٚلہِ نہٕ ییٚتہِ نَس تَگہِ اَسہِ بِہُن تیٚلہِ کیٛاہ چھُ اَسہِ کَرُن؟ مےٚ تٔرۍتو تُہۍ فِکرِ، تُہۍ وٕچھِو حالت کیٛاہ چھِ، تُہۍ وٕچھِو، تۄہہِ چھا پَتہ یہِ دٲیرَس منٛز کٔژ نَفر بیٚہوان؟ تَلہٕ حظ ییٚتہِ نَس ییٖتو کانٛہہ سا ییٚمِس پَتہ آسہِ، سُہ ییٖتو ییٚتہِ نَس گٔنٛزرٲیتو. اِنسان چھُ ٹھیٖک، گوٚو أسۍ چھِ گامٕکۍ، تُہۍ چھُو شَہرٕکۍ، یہِ گوٚو پَنٕنہِ جایہِ، مگر توہیٖن بے مجلِسِ اِمام حُسین یہِ کَتہِ گژھِ برداش؟ اگر نہٕ تۄہہِ اَتھ سۭتۍ زیادٕ دِلچَسپی چھِ، کیٛازِ چھُو تُہۍ پَنُن پان گِرفتار کَران؟ مےٚ زَن توٚر نہٕ فِکر. اگر دِلس آسیو لوٚگمُت معٲفی دیٖزیو، کَرٕ کیٛاہ؟ مےٚ چھُکھ ووٚنمُت ییٚتی ییٚتی تُہنٛدِوٕے بیٚنیو، تُہنٛدِوٕے کوریو، تُہنٛدِوٕے لٔڑکو، تُہنٛدِوٕے نیٚچوِو چھُ مےٚ میسیج لیکھمٕتۍ ییٚتہِ پَر تِم مجلِس ہا کُنہِ دۄہ آدابہِ مجلِس کیٛاہ گٔے، مےٚ بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ کیٚنٛہہ. دوٚپُکھ کیٛازِ، بہٕ چھُس منٛدچھان. ییٚمِس ژَتجی ؤری آسن گٔمٕتۍ مجلِس منٛز یِوان، بہٕ وَنہٕ تٔمِس آزٕ آدابہِ مجلِس، یہِ گٔے توہیٖن. دوٚپُکھ نہ ژٕ پَر، ییٚتہِ چھے نہٕ پَتہ کٲنٛسے. حالات تہِ چھِ مےٚ باسان تِتھی، تہٕ یہِ چھُنہٕ. اکھ چیٖز گژھِ تھاوُن ہمیشہٕ یاد، بہٕ چھُس پرٛٮ۪تھ کُنہِ جایہِ وَنان، یُس یہِ چھُ ییٚتہِ نَس تُہۍ بِہِتھ چھُ، یہِ چھُنہٕ تۄہہِ گَرٕ، یہِ چھُ اکھ پَبلِک پٕلیس اکھ. ییٚلہِ تُہۍ گَرو منٛز نیران تہٕ یور چھُ یِوان، تَتہِ چھِ یِوان تُہٕنٛز تربیت وٕچھنہٕ. ییٚلہِ تُہۍ یور یِیِو، ییٚتہِ نَس یہِ تُہۍ کٔرِو، اَتہِ چھِ یِوان وٕچھنہٕ تُہٕنٛدِ گَرٕچ تربیت کیٛاہ چھُ. یعنی ییٚلہِ نَفر نٮ۪بر درٛاو گَرِ نٮ۪بر، پَتہٕ چھُ سُہ نٮ۪برٕ یِوان تولنہٕ کہِ أمِس چھا گَرِکیو ہیٚچھنومُت کِتھ کٔنۍ چھُ وۄتھُن بِہُن، کَتِنَس کِتھ کٔنۍ چھُ بِہُن، کَتھ جایہِ کیٛاہ چھُ کَرُن، تہِ چھا ہیٚچھنومُت کِنہٕ نہ. ییٚلہِ نٮ۪بر درٛاو، گَرِکٮ۪ن گژھِ عزت تھاوُن، خاندانَس گژھِ عزت تھاوُن. بٔڑ ہِسٹرٛی آسہِ تُہٕنٛز. وۄنۍ گوٚو یہِ گوٚو ییٚتہِ حال، یہِ گوٚو میٖر شمس الدین عراقی، وٕنی ٲسۍ یِم وَنان، یہِ گوٚو ییٚتہِ تشیُز آو، ییٚتہِ گوٚو یہِ حال. باقین علاقن ہٮ۪کو نہٕ أسۍ کَتھٕے کٔرِتھ، باقین علاقن. حالانٛکہِ ییٚمہِ دۄہ اگر تۄہہِ فُرصت کُنہِ دۄہ آسیو، تُہۍ گٔژھِو کُنہِ گامَس منٛز مجلِس بوزنہِ. یِمن نہ أسۍ دَپان چھِ یِم ہسا چھِ بیک وٲڈ، یِمن چھنہٕ بِچارٮ۪ن فِکرِ تران، تُہۍ گٔژھِو تَتہِ وٕچھزیو تُہۍ تِم کِتھ کٔنۍ چھِ بیٚہوان، تِم کیاہ چھِ کران. حالانٛکہِ کرنہٕ چھُ نہٕ وَدن پَدن، سُہ ترٲیتو تُہۍ پَنٕنہِ جایہِ، مگر بیٚہوان کمہِ طٔریٖقہٕ چھِ تِم. باسان چھُ یہِ چھِ اکھ مجلِس، یور چھِ آمٕتۍ لُکھ مجلِس بوزنہِ، تہٕ ذہنَس منٛز چھُ کَنسیپٹ تہِ اکھ ہیٚچھو بیٚیہِ وَدو اِمام حُسین. تِتھ کٔنۍ چھِ آسان تِم. ماڈٲرنِزمُک مطلب گوٚو نہٕ یہِ کہِ أسۍ بیٚہمو. ییٚتہِ چھُ سرینگرَس منٛز وٕنکیٚس مُقلِد ایران کٮ۪ن لُکن ہِنٛدۍ، چھا کِنہٕ نہ؟ لُکھ چھِ شی چھِ مُقلِد ایران کٮ۪ن لُکن ہِنٛدۍ، مرجع ترٲیِو تُہۍ پَنٕنہِ جایہِ. یہِ ایرانَس منٛز گژھان چھُ،
تہِ چھِ یِم یَژھان أسۍ کَرہو ییٚتہِ. تہٕ مِثال تہِ چھِ یِوان دِنہٕ ایران کٮ۪ن لُکَن ہٕنٛز. تَتہِ گٔژھِو تُہۍ کُنہِ مجلِس منٛز, تُہۍ چھِو نا وٕچھان وٕنکٮ۪س تِم تِم روزٕ خٲنی ہٕنٛز تِم مجلِس, تِم کِلِپ یِم تُہۍ کَران چھُو مُختٔلِف تِمَن یِم نَوَح پَران چھِ تَتہِ. یہِ گوٚو اَکھ. تُہۍ گٔژھِو تَتہِ کٮ۪ن مجلِسَن منٛز, تَتہِ وٕچھِو تِہُنٛد آداب بیٚہنُک, تِہُنٛد احترام مجلِس ہُنٛد, تِہُنٛد احترام. یہِ نہٕ کینٛہہ سٲنۍ پٲٹھۍ بیکلَن پٲٹھۍ وَسان یَتھ دٲیرَس منٛز مَتھان پَنُن پان, پَتہٕ اگر پرٛژھوکھ یہِ کیٛاہ دٔلیٖل شِرکا چھُ تہٕ دَپان نوٚو کوٚڑُکھ کیٛاہ تھانۍ, نہ تہِ دٔنٛدٕر چھَنہٕ تَتہِ. مگر احترام, وۄتھُن کِتھ کٔنۍ, بِہُن. بیٚیہِ ییٚتہِ جوان آسان تِژھ مجلِسا آسہِ نہٕ کُنے جایہِ ییٚتہِ جوان ژٔر. ییٚتہِ ییٚتہِ جوان ژٔرۍ آسان تَتہِ چھِ أڑۍ آسان موبایلَن سۭتۍ, أڑۍ چھِ آسان کیٛاہ تھانۍ, اِنسان چھُ سونچان بہٕ کیٛاہ کَرنہِ آسہٕ تہٕ نوٚم کیٛاہ کَرنہِ چھِ آمٕتۍ. پَتہٕ ہا ایرانَس ہَسا چھُ اَسہِ آیڈٕل, آیڈٕل کَمہِ خٲطرٕ؟ تُہۍ گٔژھِو آگے پناہ یان یُس تَتہِ پَران, تٔمۍ سُنٛد چھُ وٕنکیٚس تُہۍ زیادٕ فین فالوِنٛگ چھِ أمِس ییٚتہِ, مۄہر مٔج تٔمۍ سٕنٛز مجلِس سوٗزِو. 98% 95-98% تِم آسان فقط جوان, بیٚیہِ کَم اَلٹرا ماڈ, یہِ نہٕ سٲنۍ یہِ نہٕ بِچٲرۍ نقلہٕ بٔڑ کینٛہہ, اَلٹرا ماڈ جوان. پَتہٕ گژھِ وٕچھُن تِہُنٛد طٔریٖقہٕ, تِہُنٛد طٔریٖقہٕ. خۄدا شٲہِد چھُ روزِ عاشوٗرا چھِ تَتہِ جوان ڈۄڈَس پٮ۪ٹھ دوٗنَن دۄن گَنٹَن تُلان دٔگۍ. مجلِس چھِ آسان دۄن گَنٹَن, ڈۄڈَس پٮ۪ٹھ دوٗنَس دۄن گَنٹَن چھِ آسان تِم دٔگۍ تُلان, بیٚیہِ آسان وَدان, بیٚیہِ آسان مُقرر تقریٖر کَران. بیٚیہِ وٕچھُن احترام تِہُنٛد گژھِ وٕچھُن احترام. أسۍ ییٚتہِ روو اَنٛد ہٮ۪تھٕے, مےٚ تُل یا گٔے أسۍ اِمام حُسینَس برونٛٹھ زَرِ کِنۍ کہِ اَسہِ دوٚپ نہ وۄنۍ چھُ یہِ وۄنۍ چوٗنٛکہِ وۄنۍ چھِ لٔگمٕتۍ أتھۍ سۭتۍ اَکہِ طٔریٖقُک سُہ اکھ سُہ عادتھا چھُ بَنیومُت, وۄنۍ بَناوو, نَتہٕ چھَنہٕ تیوٗت وۄنۍ اِمام حُسین تھوٚد نوزُ بِللہ کینٛہہ. یِوان چھُ تِتھَے کٔنۍ مجلِسَن منٛز, بیٚہوان چھُ تِتھَے کٔنۍ, سُہ حرکات و سکنات چھِ تِتھ کٔنۍ زَن نہٕ کِہیٖنۍ چھُ. یہِ چیٖز چھُنہٕ, تشیع چھُ زِندٕ اِمام حُسینہِ ذِکرِ سۭتۍ. ییٖژ کٲم, ییٖژ کٲم مجلِسو کٔر تیٖژ کٔر نہٕ یونیورسٹیو کہِ یِتھ ٲسۍ تہٕ مٲنِتھ. جواد نقوی حفظہ اللہ, تٔمۍ کیٛاہ کوٚر استعمال؟ مجلِسے اِمام حُسین علیہ السلام. آز چھِ تُہنٛدٮ۪ن گَرَن منٛز بیٚڈ روٗمَن منٛز تٔمۍ سٕنٛدۍ فوٹو, کیٛاہ سا یہِ چھِ أسۍ ہیٚچھناوان نوٚو. اوٚنُن کَتہِ؟ اِمام حُسینٕنۍ ذِکرِ سۭتۍ. اگر کٲنٛہہ خۄدایَس چھُنہٕ, خۄدایَس چھُنہٕ رِشتہٕ دار کٲنٛسہِ سُنٛد, نہ چھِ أسۍ تٔمِس رِشتہٕ دار. خۄداے سُنٛد قانوٗن چھُ یہِ کہِ ییٖتِس کالَس تُہۍ کُنہِ نعمتہِ قدر کٔرِو تیٖتِس کالَس تھاوو بہٕ. ییٚلہِ مےٚ باسہِ یَتھ گٔے بے قدری, بہٕ تُلو. تُہۍ کٔرِو تصوُر شی قوم اِمام حُسینَس وغٲر کَتھ لَگہِ, لَگیٛا کُنہِ؟ اوترٕ شُرٲہمہِ محرم بہٕ آسہٕ یورٕ, ییٚتہِ ٲس نہٕ بیٚہنَس جاے کِہیٖنۍ. آز کیٛاہ کَتھ چھَنا سۄے, کٲم چھَنا سۄے, نوٚو مَزاق کیٚنٛہہ؟ کیٛازِ نہٕ؟ چوٗنٛکہِ تِم ٲسۍ دۄہ اِمام حُسینٕنۍ, تٔمۍ کٔرۍ تِم سٲری گَرو منٛز. تَمہِ دۄہ اوس تیُتھُے قٕصہ, اگر دۄہَس منٛز ترٛٮ۪ن جایَن تہِ مجلِس پَرنہِ گژھو, کُنہِ تہِ جایہِ گژھو, تَتہِ اوس فُل آسان. اگر وۄنۍ اِمام حُسینی گژھِ پنٛنہِ قومہِ منٛز نیٖرِتھ, پَتہٕ کیٛاہ لَگو أسۍ؟ لِہذا احترام چھُو تۄہہِ کَرُن, احترام اِمام حُسینَس. یہِ مجلِس یُس أسۍ کَران چھِ, حالانٛکہِ اَسہِ رٲو چوٗنٛکہِ أسۍ تہِ آیہِ اورٕ یِمَے اَن پَڑھ جماعت تہٕ اَسہِ تہِ چھَنہٕ پانَس پَتہ کینٛہہ تہٕ تۄہہِ کیٛاہ دِمو. نٔتیٖجہٕ گوٚو یِمَن ہُنٛد تقدُس روو وارٕ وارٕ. نَتہٕ چھَنہٕ یہِ, اَسہِ تہِ چھُ لۄکچار گُزورمُت یِمنٕے مجلِسَن منٛز, لُکھ ٲسۍ تھاوان نیاز, مےٚ چھُ فَلٲنۍ حاجت چھُم, بہٕ گژھٕ فَلٲنۍ مجلِس منٛز, تَتہِ بیٚہمہٕ گٲنٛٹَس کھنٛڈَس, خۄدا کَڑِم یہِ حاجت, تہٕ نیران تہِ اوس نیران. مگر وۄنۍ روو اَسہِ وۄنۍ وۄپَر, اگر کانٛہہ یی سُہ چھُ سونٛچان یہِ چھا مثلاً یِمَن چھا پارٹی چَلان اَتہِ, یِمَن چھا کٕلاس چَلان اَتہِ, یِمَن چھا مجلِس چَلان اَتہِ, چھُنہٕ تَران بِگرے. ییٖژاہ مہربٲنی کٔرِتھ تھٲیِو, کیٛازِ تُہۍ چھُو سرینَگرٕکۍ, تۄہہِ نِش ہیٚچھان اورٕکۍ. تِژھ کَتھاہ گٔژھ نہٕ گژھٕنۍ کہِ تِم پھِرَن تۄہہِ کُن تھارٕ تہٕ لُکھ دَپَن صحیح نہ ہَسا چھِ نِسبت بہِ مجلِسے اِمام حُسین نعوذ باللہ اَنسِولایزٕڈ, یا یِمَن چھُنہٕ تہذیٖب کینٛہہ. اِنشاء اللہ اُمید چھِ مےٚ آیندٕ گژھِ نہٕ یہِ کینٛہہ. بَر محمد عالِ محمد صلی اللہ علیہ وسلم.
یہِ آیہِ تھٲیزیو یاد، لَئِن شَکَرْتُمْ لَأَزِیدَنَّكُمْ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ. یہِ آیہِ تھٲیزیو یاد، یہِ چھُ خۄدایہِ سُنٛد قانوٗن کہِ اگر تُہۍ تٔمۍ سٕنٛدِ نعمتہِ شُکُر کٔرِو، قدٕر کٔرِوُس، خۄدا سوزیو ژوٚر، اگر نہٕ قدٕر کٔرِوُس، خۄدایہِ سُنٛد عذاب چھُ شدیٖد. گۄڈنیُکُے شروٗع یہِ عذاب یہِ چھُ گژھان، یہِ چھُ تُلان یہِ نعمتٕے تھوٚد، ییٚمہِ ساتہٕ یہِ نعمتٕے نِیَن پَتہٕ لَگان چھُنہٕ کُنہِ. گوٚو بہرحال یہِ کوٚرُم یَتھ پٮ۪ٹھ عرض، نَتہٕ ٲسٕم نہٕ یہِ، مےٚ اوس آسان موضوع بَدَل. تہٕ وۄنۍ چوٗنٛکہِ بہٕ چھُس یِہوٚے مُہ پھٹ پَہمَن، مےٚ چھُنہٕ یہِ برداشت گژھان زیادٕ کالَس کینٛہہ، کیٛازِ تۄہہِ نِش چھُ اُمید، تُہۍ چھُو لۄکٕٹۍ، حُسینیت چھُ تۄہہِ حوالہٕ. نۄم بُزرگ بِچٲرۍ یِمو دیُت پَنُن، یہِ یِمن خۄدایَن توفیٖق اوس دیُتمُت، یِمو کوٚر، وۄنۍ کوٚرُکھ حوالہٕ اَسہِ. اگر سٲنۍ حالت یہِ آسہِ تیٚلہِ چھُ آیندٕ پَتہٕ کیٛاہ گژھِ. ہو کُنہِ ساتہٕ أمۍ کانٛہہ عٲلِما جان پَہمَن.